گِنٛدنہٕ درٛۄکنٕکۍ فٲیدٕ۔ یوٚدوَے أکِس اِنسان سٕنٛز زِندگی پرنہٕ لیکھنہٕ سۭتۍ بنان چھےٚ، مگر اگر اکھ اِنسان فقط پرنس لیکھنس سۭتۍ روزِ، تٔمۍ سُنٛد صحت سپدِ اثر انداز۔ تیٚلہِ کیٛاہ کرو، ییٚمہِ سۭتۍ نہٕ پرُن تہِ مُتٲثر سپدِ تہٕ صحت تہِ روزِ ٹھیٖک؟ اتھ اگر کانٛہہ وتھ چھےٚ، سۄ چھےٚ گِنٛدُن درٛۄکُن۔ گِنٛدنہٕ درٛۄکنہٕ سۭتۍ روزِ صحت تہِ برقرار، غٲر ضروٗری مادٕ نیرِ نٮ۪بر، بکوچہِ روزن حرکتس منٛز۔ یہِ چھُ گِنٛدنہٕ درٛۄکنُکُے نتیٖجہٕ زِ سانیو انٛگو منٛزٕ چھُ کاربن ڈاے آکسائیڈ نیران تہٕ شوٚد ہوا، آکسیجن، چھِ أسۍ بڑٕ جان پٲٹھۍ چٮ۪تھ ہٮ۪کان۔ آکسیجن چھُ سٲنِس بدنس منٛز غذا پھٕٹراونس منٛز ساروی کھۄتہٕ زیادٕ درقرار یِوان۔ بُزرگن ہُنٛد ونُن چھُ، "زُو اوٚر، جہان اوٚر۔" مطلب یہِ زِ ییٚلہِ صحت چھُ، ادٕ چھُ سورُے دُنیا۔ شاید چھنہٕ اسہِ تِمن کھلاڑٮ۪ن کُن نظر گژھان، یِم گِنٛدنس منٛز مصروٗف چھِ روزان۔ تِہُنٛد وۄتھُن بِہُن، چالو چلن، پکنُک انداز، پرٛٮ۪تھ کینٛہہ چھُ آسان بیوٚن تہٕ بیدوُن۔ سُہ چھُ صرف تِمن گِنٛدنہٕ درٛۄکنہٕ سۭتۍ حٲصِل گژھان۔ أسۍ ہٮ۪کو ؤنِتھ زِ امہِ سۭتۍ چھُ یکجہتی تہٕ مِلژارُک جذبہٕ تہِ بڑان۔ اِنسان چھُ قٲیدن تہٕ قانوٗنن ہُنٛد پابند بننس سۭتۍ سۭتۍ تِم ہیٚچھان تہِ تہٕ باقین ہیٚچھناوان تہِ۔ محنت کرٕنۍ، أکِس بیٚیِس مدد کرُن تہٕ ذہانتٕچ قٲبلیت یادٕ ووتُر بڑٕنۍ تہِ چھُ گِنٛدنہٕ درٛۄکنہٕ سۭتۍ مُمکِن۔ وننُک مقصد چھُ زِ گِنٛدنہٕ درٛۄکنہٕ سۭتۍ چھُ اسہِ تِم ضروٗری چیٖز حٲصِل گژھان، یِم سانہِ صحتہٕ خٲطرٕ درکار چھِ۔ وۄنۍ گوٚو، زیادٕ گِنٛدُن درٛۄکُن چھُ نۄقصان تہِ واتناوان۔ امہِ مۄکھٕ چھُ ضروٗری زِ اسہِ پزِ تیُتُے گِنٛدُن، یوٗت سانہِ وۄتہٕ بَوٕ خٲطرٕ ضروٗری چھُ۔